السلام علیکم۔ وعلیکم السلام۔ یہِ ؤنۍتو حظ، یِم صاحب کَتہِ پٮ۪ٹھ چھِ آمٕتۍ؟ چھِ بغداد شریف پٮ۪ٹھ۔ بغداد شریف پٮ۪ٹھ۔ تہٕ یِم چھِ تھدِ پایہِ بوزنہٕ پٲٹھۍ، لۄکٹہِ پایِکۍ چھِنہٕ یِم کینٛہہ۔ یِہٕنٛز کراماتھا ؤنۍتو اَسہِ۔ بیٚیہِ دَپان، ییٚتہِ چھُ سُہ ناگ تہِ کیٛاہ تام۔ سُہ ناگ چھُ کیٛاہ تام 6 رٮ۪تَن گژھان بنٛد تہٕ 6 رٮ۪تَن یِوان۔ تٔتھۍ مُتعلِق کٔرۍتو اَسہِ زٲنۍکار، أسۍ چھِ تَوَے آمٕتۍ یَتھ دربارَس۔ چھِ بغداد شریف پٮ۪ٹھ۔ اچھا۔ 12 ؤرین ٲسۍ یِم ؤرِل، اُرِل کۄنٛڈ۔ تَتھ چھُ ناو اُرِل کۄنٛڈ، تَتہِ ٲسۍ یِم 12 ؤرین۔ اچھا۔ 12 ؤرۍ آیہِ یِم یور۔ پَتہٕ ٲسۍ ییٚتی، وۄنۍ چھِ یِم ییٚتی دفن کٔرِتھ، ییٚتی چھِ یِم۔ اچھا، یِم چھِ اوسُد ییٚتہِ؟ ییٚتی چھِ یِم اوسُد، ییٚتھی۔ یِم چھِ آمٕتۍ بغداد، یِم چھِ وُڑان وُڑان آمٕتۍ، آمٕتۍ کنہِ پٮ۪ٹھ، سنگ سوار آمٕتۍ۔ حضرت سید نور شاہ ولی بغدادی رحمۃ اللہ علیہ۔ أمۍ سٕنٛز کرامت چھےٚ واسان اکھ۔ 6 رٮ۪تن چھُ ییٚتہِ تَمیُک آب، 6 رٮ۪تن چھُ کھسان واپس۔ آز چھُنہٕ سُہ ناگ ییٚتہِ کینٛہہ۔ آز چھُ سُہ ڈیم۔ آز چھُنہٕ سُہ ییٚتہِ کینٛہہ، آز چھُ سُہ گوٚمُت۔ سُہ چھُ یِوان 6 رٮ۪تن ییٚتہِ۔ سُہ چھُ بَڑِ دۄہ دِوان، ییٚمہِ دۄہ أمۍ سُنٛد عُرُس چھُ آسان، حضرت سید نور شاہ ولی بغدادی رحمۃ اللہ علیہ سُنٛد، تَمہِ دۄہ دِوان بُک سُہ۔ پَتہٕ یِوان 6 رٮ۪تۍ بیٚیہِ، پَتہٕ یِوان مارچَس منٛز، پَتہٕ گژھان ستمبرَس منٛز بیٚیہِ واپس۔ اچھا، ییٚمۍ سُنٛد دۄہ کر چھُ آسان یہِ؟ 9 فروری۔ 9 فروری۔ تہٕ یوٚت آسن عاشقِ رسول۔ یور چھِ واریاہ آسان، عاشقِ رسول آسان واریاہ، أمۍ سٕنٛدۍ محب آسان۔ بیٚیہِ چھُ یہِ 12 رٮ۪تن اوس، 12 ؤرین اوس یہِ ہُتہِ ؤرِل تَتھ وَنان۔ ؤرِل؟ ؤرِل، ؤرِل۔ أمۍ سٕنٛز زیارت چھِ تَتہِ تہِ۔ تہٕ ییٚتہِ چھُ، مےٚ بوٗز کہِ فیض یاب سپدان چھِ ییٚتہِ۔ فیض یاب، سورُے، ییٚتہِ چھُ سورُے۔ تھدِ پایُک ؤلی چھُ دستگیٖر صٲبُن بٮ۪نتھٕر۔ دستگیٖر صٲبُن بٮ۪نتھٕر۔ آ، دستگیٖر صٲبُن بٮ۪نتھٕر چھُ۔ مرحبا، مرحبا۔ تھدِ پایُک ؤلی کامِل۔ أسۍ چھِ آمٕتۍ چٲنِس دربارس منٛز آز خاکسار۔ دٮ۪و آز کَرِ مُلکہِ کشمیٖر سلامتٕچ نظر۔ حاجت روا، حاجت کٔرِو روا۔ ییٚمہِ حاجتہٕ آیو سُہ حاجت کٔرِو روا۔ آمیٖن، آمیٖن۔ ییٚمہِ حاجتہٕ یور آیو سُہ حاجت کٔرِو روا۔ آمیٖن۔ خۄداے یِہٕنٛز حاجت کر روا۔ آمیٖن۔ یِہٕنٛز نیک حاجت کر روا۔ آمیٖن۔ میٛانہِ نوٗر شاہ بغدادہ یِہٕنٛز حٲضری کر قبوٗل۔ آمیٖن۔ یِہُنٛد یوٚت یُن کر قبوٗل۔ آمیٖن۔ یِہٕنٛزن عرضین کر دستخط۔ آمیٖن۔ یِہٕنٛزن عرضین کر دستخط۔ آمیٖن۔ آمیٖن۔ وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ۔ وٕچھ حظ، یِمَے گٔے، یِہوٚے گوٚو سُہ ناگ، یُس تذکرٕ اَسہِ بۄنہٕ کَنہِ اوس نوٗر صٲبِ بغدادی سٕنٛدِس دربارَس منٛز، کہِ یہِ ہسا چھُ یہِ ناگ یِوان 6 رٮ۪تَن، 6 رٮ۪تَن چھُ یہِ گژھان۔ یہِ چھُ بوٚڑ بارٕ معجزٕ اَکھ مُلکہِ کشمیٖرَس منٛز، یُس زَن 6 رٮ۪تَن آب چھُ دِوان، یہِ علاقہٕ چھُ گژھان شاداب، تہٕ 6 رٮ۪تَن چھُ یہِ نٮ۪بَر ژَلان۔ یہِ چھُ بوٚڑ بارٕ اُہُنٛد اَکھ معجزٕ۔ بس، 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 ٹھیٖک۔ اَصٕل زیادٕ اَصٕل۔ یہِ حظ آسان یہِ 6 رٮ۪تن ڈٮ۪نٛگ، 6 رٮ۪تن آسان ییٚتہِ تتوانہِ، بوٗزتھا؟ اچھا۔ تتوانہِ۔ تَمہِ پتہٕ چھُ یہِ بُک دِوان ییٚتہِ زِراعتس بُک۔ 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 پتہٕ چھُ گژھان اکھ چشم چھےٚ یہِ آسان، اَتھ چھُ آب۔ اچھا۔ آب۔ تہٕ ییٚتہِ چھِ واریاہ خلٲیِق یِوان شہرٕ پٮ۪ٹھٕ جوٚمہِ۔ ییٚتہِ چھِ آسان ڈوٚم، ییٚتہِ چھِ آسان گٮ۪وَن وان۔ اچھا۔ ییٚتہِ چھِ ماران کَٹھ، ییٚتہِ چھِ ماران بٔڑۍ بٔڑۍ چاروٲے۔ اچھا۔ چاروٲے ؤلِو۔ اچھا۔ تہٕ ییٚتہِ چھُ آسان زبردست عرس۔ بوٗزتھا؟ اَتھ آبَس کیٛاہ شفاعت؟ اَمہِ سۭتۍ چھِ شفاعت۔ کیٛاہ ہیوٗ؟ اَمہِ سۭتۍ چھِ سٲرٕے زیادٕ یہِ، اگر توٚمُل کِلوٗ سُہ بَتہٕ کھٮ۪کھ، اَمہِ سۭتۍ روزِ نہٕ کُنہِ۔ اچھا، گوٚو دٲدۍ دَگن چھُ یہِ دوا۔ دٲدۍ، اَتھ منٛز چھِ کران سرٛان، کَتھِ لٲگۍ لٲگۍ، ژھانٛٹھ وایان، صرف گژھِ نہٕ اَتہِ مٔکریر گژھُن کینٛہہ تہِ۔ مٔکریر نہٕ بِلکُل۔ اچھا، اچھا۔ گوٚو، یہِ چھُ یَتھ علاقَس بحیثیتِ خۄداے سُنٛد اَکھ سایہِ۔ اہن حظ۔ 6 رٮ۪تَن یِوان یہِ آب، 6 رٮ۪تَن گژھان۔ پَتہٕ چھِ دِوان دانٮ۪س۔ اچھا۔ تہٕ نیران۔ پَتہٕ ییٚلہِ تُہۍ دانہِ چھِو گژھان پھیٚٹھ پار تہٕ یہِ چھُ نیران ستمبرَس منٛز، تی ہا؟ یہِ نیران۔ یہِ گوٚو اوترَے۔ یہِ گوٚو اوترَے، تی ہا؟ اوترَے۔ وۄنۍ یِیہِ یہِ پنٛنِس ٹایمَس پٮ۪ٹھ، ییٚلہِ یِہُنٛد دۄہ آسہِ۔ دۄہ آسہِ وۄنۍ، دِیہِ بُکھ۔ اچھا، اچھا۔ پَتہٕ یی سوزنہِ ترٛیٚیہِ دۄہہِ بیٚیہِ۔ مارچَس منٛز۔ مارچَس منٛز۔ اچھا۔ اپریلَس، اپریلَس، مارچَس منٛز۔ تی نا۔ تُہۍ چھِو خان صٲب ییٚتہِ بسان؟ اَوا، ییٚتہِ چھِ، ییٚتہِ چھِ۔ اچھا، اچھا، تُہۍ چھِو یور یِوان؟ یِم چھِنہ یِوان۔ اور نوٗر صٲب بغدادی سُنٛد آستان گژھان، یُس بۄنہٕ کَنہِ چھُ؟ واہ، یِم چھِ یِوان۔ اچھا۔ اچھا، اچھا۔